بے روزگٲری تہِ چھِ گُتٕج۔ بہٕ گٔیَس مٔزوٗر، تَمہِ سۭتۍ تہِ اَندیو نہٕ کِہیٖنۍ۔ چھُنہ سلف بلاک اوٚن، لُکھ چھِ کران زٕ نمبر کار، بہٕ کرٕ ترٛےٚ نمبر کار۔ اگر پتہٕ چلیو، ژور نمبر کار تہِ کرٕ۔ نیر سا پانہ تیٚلہِ اوٚن لاگنہِ۔ اورٕ ہسا چھُ نفرٕ اکھ پکان۔ خۄدایا سوزتن ژٕ شِکار۔ گۄڈٕ چھُ أمۍسٕے پٮ۪ٹھ کرُن ٹراے۔ کیٛاہ حظ یارا؟ ہے، مےٚ نہ سا چھُ نظرے یِوان۔ ہاے ہاے خۄدایا، ژٕ چھُکھ بے یار۔ کِتھٮ۪ن جوانن چھُکھ ژٕ گاش نِوان، ہاں؟ ادا وَلہ پَکھ میٛانہِ گوٚبرا۔ ژٕ چھُکھا ٹھیٖک؟ اہن حظ، ٹھیٖک، ٹھیٖک۔ گرِ روزان کَتہِ چھُکھ ژٕ؟ بہٕ ہسا چھُس روزان ییٚتی اَپٲرۍ۔ اچھا، اچھا، اچھا۔ ناو کیٛاہ چھُے؟ مےٚ ہسا چھُ ناو یہِ ستار لون۔ اچھا، اچھا۔ اَدٕ کیٛاہ، چلو۔ گاڈٕ وول۔ اگر یہِ نفر اَنہ، یہِ مارِ۔ ہے، کُس ہسا چھُ؟ ہے، رُکِو سا، ہے۔ ہے، رُکِو سا، ہے۔ ہے، بہٕ سا گژھٕ یور پٮ۪ٹھٕ وٲرۍ، پٮ۪ٹھٕ وٲرۍ۔ کھسا، کھسا۔ ہے، وۄتھ سا، تھپھ سا کرے، وۄتھ سا۔ ہے، کر سا، کر سا۔ ہے، وار، وار سا، وار، وار۔ وٕچھے تَتھ منٛز کینٛہہ۔ کِراے وِراے چھے چَلان؟ ہے، اَہن سا، چھےٚ سا۔ تو خۄدایو، ما۔ اوہ، اوہ، اوہ۔ نیر سا ژٕ، ژےٚ ہسا دِمے بہٕ پَنٕنۍ کِراے، نیر سا ژٕ۔ نیر سا۔ اوترٕ گژھِ ہا یِم نفرن پونٛسہٕ وۄزُم۔ مےٚ ہسا ٲس واریاہ مجبوٗری، أزیُک اوسُم تھوٚومُت ٹایم، بہتر چھُنہ صلاح، أمِس کرٕ بہٕ فون۔ ہیلو، السلام علیکم۔ ٹھیٖک حظ، اَصٕل پٲٹھۍ؟ ژےٚ اوترٕ نِیَتھ یِم پونٛسہٕ وۄزُم تہٕ أزیُک اوسُے ٹایم۔ اچھا، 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 اچھا۔ یوٗرۍ چھُکھا پکان؟ آ، وَلہٕ تیٚلہِ جلدی تہٕ مےٚ اوس پَتہٕ اوٗرۍ گژھُن، وَلہٕ بہٕ پرٛارے وۄنۍ 10 مِنٹَن ییٚتہِ۔ وۄنۍ کیٛاہ کَرو؟ اچھا، وَلہٕ، وَلہٕ، وَلہٕ۔ اچھا، خبر کر یِیہِ۔ السلام علیکم۔ وعلیکم السلام۔ ژےٚ تہِ وَنان، ژےٚ ٹھیٖک، اَصٕل پٲٹھۍ؟ ٹھیٖک پٲٹھۍ۔ مےٚ لوٚگُے ٹایمٕے۔ کھس حظ یوکُن پَہہ۔ نہ، نہ، بہٕ وٕچھِ چارٕے چھُم اوٗرۍ تہٕ مےٚ دوٚپ أمِس۔ اچھا، کیٛاہ کوٚرُتھ ژےٚ؟ مےٚ اوس اوٗرۍ گژھُن۔ ہے، پونٛسہٕ حظ أنۍ مےٚ ژےٚ خٲطرٕ۔ اچھا، وَلہٕ کَڑ تیٚلہِ تہٕ وۄنۍ کیٛاہ چھُ؟ پونٛسہٕ أنۍ مےٚ۔ أزکُے اوسُے نا ٹایم، مےٚ ما کوٚرمے وقتہٕ برٛونٛہہ فون؟ ہے، ژےٚ نہ حظ سونٛچ بہٕ شُکُر گُزار، مگر بوٚٹُکھ تَتہِ فون۔ کیٛاہ بوٚٹُکھ؟ گرِ پونٛسہٕ تُل سۭتۍ، بٔٹوٕ ما چھا پیوٚمُت کُنہِ وَتہِ؟ ژٕ کیٛاہ سا یہِ وَنان وۄنۍ بٔٹوٕ ؤٹوٕ؟ مےٚ مجبوٗری ٲس یارٕ، مےٚ بٔٹوٕ ہسا تُل مےٚ گرِ سۭتۍ۔ تُہۍ ہسا ؤنِو، یِم ہسا چھِ پتہٕ وَنان بانہٕ بٲزی، کیٛاہ سا، ژٕ چھُکھ اَپُز وَنان یہِ؟ ہے نہ سا، اَپُز نہ چھُس نہٕ وَنان، گرِ تُلۍ مےٚ پونٛسہٕ، خبر 6000 رۄپیہِ بٔرۍ مےٚ چانہِ خٲطرٕ، تہٕ تِم تُلۍ مےٚ بٔٹوَس منٛز۔ اَدٕ بٔٹوٕ کَتہِ روٗد؟ وٕچھ مےٚ باسان أکِس جایہِ کیٛاہ سا دِژاو مےٚ نفرَس أکِس وَتہِ تار، خبر تٔمۍ ما نیوٗ کٔڑِتھ، بہٕ دِمَے نظر۔ اچھا، مےٚ کیٛاہ چھُ کَرُن وۄنۍ؟ ہے، بہٕ حظ کَرے 10 مِنٹہِ بعد فون، بہٕ یِمَے جلدی تٔتی۔ اَدٕ سا۔ آز لوٗٹ مےٚ اِنسانا اَکھ، بہٕ وٕچھے کوتاہ چھُ اَتھ منٛز۔ خۄدایا، اَکھ، زٕ گٔے، 1000 گٔے، 2000 گٔے، 3000 گٔے، 4000، 5000 گٔے، 6000۔ او، 6000۔ وٕچھے بیٚیہِ کِس، وٕچھ گژھُن آسہِ بیٚیہِ کِس جایہِ۔ گژھے بہٕ بیٚیہِ کِس جایہِ۔ بہتر چھُ تَپھ رژھا دِنۍ ییٚتٮ۪تھ بِہِتھ تامَتھ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھِو حظ؟ چھُکھا ٹھیٖک؟ شُکُر خۄدایَس کُن۔ اَصٕل پٲٹھۍ۔ ٹھیٖک پٲٹھۍ۔ بیٚہہ، بیٚہہ پَتھر۔ یہِ گٔیا رِشتہٕ دٲری، یَتھ چھُ کول رَتھ میون وۄنۍ۔ ہے، آوُر اوسُس، آوُرٕے اوسُس۔ کیٛاہ چھُکھ کران ترٛاوان آز؟ آز چھُس کران بہٕ ترٛےٚ نمبر، ژور نمبر کٲم۔ ژٕ کیٛاہ گوٚو ترٛےٚ نمبر، ژور نمبر؟ ہے، ترٛےٚ نمبر، ژور نمبر آسان کٲم، ڈِجٹل کٲم، ژٕ کیٛاہ زانکھ؟ زٕ نمبر کٲم چھُ مےٚ بوٗزمُت، یہِ ترٛےٚ ژور نمبر بوٗزُم نہٕ۔ یہِ چھُم بوٗزمُت، یہِ چھُ آسان گاڑِ گِیَر لٲگِتھ۔ ہے، یہِ ہسا چھُ ڈِجٹل نمبر آز آمُت، ترٛےٚ نمبر، ژور نمبر۔ اچھا، یہِ چھُکھا زینان، چھُکھا ٹھیٖک؟ شُکُر خۄدایَس کُن، زینان 10 12,000۔ رٮ۪تَس ہا یہِ؟ رٮ۪تَس چھُکھا زینان 10؟ ہے، دۄہسٕے منٛز حظ، شُکُر خۄدایَس کُن۔ یہِ 10 12,000 چھُکھ ژٕ زینان۔ اے میانہِ خۄدایہِ، راتھ دۄہ چھُس بہٕ محنت کران، توتہِ چھِنہٕ یِوان نفسَس برابٔدی۔ یہِ کِتھ پٲٹھۍ زینان 10 12,000 دۄہَس؟ کیٛازِ حظ وۄتھان یِہوٚے تھوٚد ہیوٗ؟ مےٚ ہسا آیہِ چکر ہُہ۔ کیٛازِ آیہِ چکر؟ مےٚ چھُ یِوان یہِ۔ اچھا، تیٚلہِ؟ پَلو ما چھِ وۄنۍ؟ آ، شُرٮ۪ن ہٕنٛدۍ پَلو تہِ چھی۔ اَدٕ بیٚہہ پَتھر، ہاو۔ نٔے نٔے پَلو چھِ وٲتۍمٕتۍ۔ ہاو حظ، ہاو حظ، ہاو حظ تیٚلہِ۔ عٲش ہنا کٔرِتھ تُہۍ وٕچھتو، عٲش ہنا کٔرِتھ، بہٕ ہاومو تۄہہِ پَلو۔ یِم چھِ نٔیی پَلو وٲتۍمٕتۍ، ٹی پینٹ، اچھا۔ T shirt. ژٕ ہسا یہِ ٹرٛوزر کَڑُن نٮ۪بر، یہِ سبٕز۔ یہِ حظ گوٚو ٹی پینٹ۔ یہِ چھا؟ اَتھ کیٛاہ قۭمتھا؟ یَتھ حظ چھِ 7 ضربہِ 7۔ اچھا۔ اَہَن حظ، آ۔ یہِ کَتہِ چھُ؟ یہِ کَتہِ چھُ؟ یہِ ہسا۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ؟ اَصٕل پٲٹھۍ حظ، صحت چھا حظ ٹھیٖک؟ ہے، یہِ کیٛاہ سا؟ کیٛاہ؟ ہے، یہِ چھا پَلو وٕچھان؟ اَہَن سا، پَلو۔ ہے، پَلو کٕنَن وول آو۔ ہے، کیٛاہ یہِ اوٚن چھُ؟ یہِ کَتہِ، یہِ کَر اوس اوٚن؟ ہے، ییٚمۍ مےٚ اوترٕ، أمی ہسا تارنٲے مےٚ پیٖس۔ ژٕ چھُکھا پَلو وٕچھان یارا؟ وَلہ مۄکلاو مےٚ پونٛسہٕ۔ کیٛاہ اوٚن مطلب؟ ہے، ییٚمۍ ہسا ووٚنُے مےٚ اوترٕ اوس سڑکہِ منٛز یِتھ کٔنۍ، اَتھ کیٛاہ سا دوٚپُن، ژٕ چھُکھ اوٚن۔ آ۔ ییٚمۍ ہسا تارنووُس بہٕ سڑکہِ، أمۍ ہسا نیوٗ مےٚ۔ ہے، یہِ چھُ ٹھیٖک نفر چھُ، یہِ چھُ ییٚتی بسان، یہِ چھُ رِشتہٕ دار۔ ہے، وۄنۍ ژےٚ اوترٕ آسہٕ ہا بہٕ پونٛسہٕ ہٮ۪تھ۔ ژٕ وَن سا مےٚ یارا، یِمو 6000 اوس کَتہِ زینان؟ یہِ آے گٔے زٕ نمبر، ترٛےٚ نمبر کٲم۔ ییٚمۍ ہسا ترٛووُے مےٚ اوترٕ بخۄدا، مےٚ ٲسی ژیٖرۍ کِتھ تِم پونٛسہٕ ترٛٲومٕتۍ، تَمہِ ساتہٕ لوگُن تَتہِ دٔنٛگلہٕ، بہٕ چھُس اوٚنمُت سڑکہِ دِ مےٚ تار۔ اچھا۔ یُتھُے مےٚ تور، أمۍ اوس مےٚ تَمہِ حسابہٕ نیوٗمُت بٔٹوٕ کٔڑِتھ چَندٕ منٛزٕ۔ اچھا، ییٚمہِ ساتہٕ اوترٕ ژایَکھ مےٚ نِش۔ یہِ کیٛاہ کران ییٚتہِ؟ یہِ ہسا اوس پَلو ہٮ۪وان ییٚتی۔ یہِ کیٛاہ واتہِ کیٛاہ کینٛہہ؟ یہِ چھُ رِشتہٕ دارٕے مےٚ۔ دِ سا أمِس پونٛسہٕ۔ ہے، دِ سا، ہے، دِ سا پونٛسہٕ۔ یہِ چھُ پَلو تہِ ترٛاوان ییٚتی۔ تہِ روز أتی۔ بہتر پیٚیہِ پانہٕ محنت ژَلُن، نتہٕ ژھُنن یِم مےٚ تان کٔڑِتھ، خبر پَتَے ما آسَکھ بٕے ژَلَے پَلو روز۔ حرامس تہٕ حلالس منٛز چھِ یِہوٚے فرق۔ اگر ما حلالٕچ کٲم آسہِ ہے کٔرمٕژ، وٕنکیٚنَس ما گژھِ ہے مےٚ أمِس رِشتہٕ دارس تِژھ بے عزتی؟ اگر حرامٕچ کٲم کٔر مےٚ، وٕنکیٚنَس گٔے أمِس تہِ بے عزتی۔ اگر مےٚ حلالٕچ کٲم آسہِ ہے کٔرمٕژ، اگر مےٚ 500 آسہٕ ہن زیٖنمٕتۍ، توتہِ آسہِ ہے مےٚ عزت۔ خۄدایا، وۄنۍ کرنٲیزِ نہٕ یہِ حرامٕچ کٲم۔ دوستو، ویڈیو بناونُک مقصد اوس خٲلی یِہوٚے کہِ آز چھِ ژۄپٲرۍ بے روزگٲری۔ أسۍ چھِ پننٮ۪ن دوستن یژھان یہِ میسیج دِنۍ، بے روزگٲری اگر ژۄپٲرۍ چھِ، بیکٲری چھِ، تیُتھ کانٛہہ قدمہ مہ تُلِو ییٚمہِ سۭتۍ پنُن پان تہِ خراب کٔرِو تہٕ پنٕنۍ عزت تہِ کٔرِو پامال۔ باقٕے وَنہِ بشیٖر صٲب۔ بیٚیہِ کٔرۍتو دوستو سون پیج فالو، بیٚیہِ ٲسۍتو ویڈیو کران شیر۔ أسۍ اَنو نٔے نٔے ویڈیو، بناوو أسۍ انشاءاللہ کنٹِنیو تُہنٛدِ خٲطرٕ۔ تُہنٛدٮ۪ن غمن تہِ کرو أسۍ دفٲیی، تِم تُہۍ تہِ اسناوو گِنٛدناوو۔ وقت چھُ اَسہِ تہِ ضایع گژھان، مگر تُہۍ تہِ کٔرِو اَسہِ سپورٹ۔ تُہنٛدِ باپتھ کرو أسۍ اصل محنت، اصل ویڈیو نٔے نٔے بناوو أسۍ، اصل اصل، اَمہِ نِش تہِ اصل۔ دوستو، بیٚیہِ ٲسۍزیو فالو کران۔ بس دوستو، یُتُے چھُ۔ گُزٲرِش چھِ اَسہِ سٲنۍ، اَسہِ کٔرۍتو سپورٹ، اَسہِ چھُ واریاہ محنت پٮ۪وان یہِ ویڈیو بناونہٕ خٲطرٕ، تہٕ تُہۍ کٔرۍتو سون پیج فالو۔ اَسہِ چھِ وُنہِ 1400 فالوور، اَسہِ چھِ وُنہِ 2600 فالوور اِنسٹرٛیٖم ایڈ خٲطرٕ۔ اَسہِ کٔرۍتو تُہۍ مدد، اَسہِ کٔرۍتو فالو، کرنٲیتو اَسہِ سون پیج، کرنٲیتو فالو، تاکہِ کم سے کم گژھِ ہے اَسہِ تھوڑا اَتھ اِنسٹرٛیٖم ایڈ چلُن، تاکہِ تھوڑا اَسہِ میلہِ ہے سپورٹ۔ أسۍ روزو پُر اُمید، اَسہِ کٔرِو تُہۍ یَتھ ویڈیو، یُس یہِ ویڈیو وٕچھِو، مطلب، برٛونٛٹھمٮ۪ن دۄن دۄہَن منٛز گژھن اَسہِ گژھٕنۍ 5000 فالوور۔ دوستو، زیادٕ کھۄتہٕ زیادٕ کٔرۍزیو ویڈیو شیر، بیٚیہِ کرنٲیتو پننٮ۪ن یارن دوستن نِش اَسہِ فالو، تہٕ یوٗٹیوٗب چینل سٲنۍ کٔرۍزیو سبسکرایب، تَتھ چھُ ناو توسہٕ مٲدان راوُنٛڈٲرٕس، سُہ تہِ کٔرۍزیو سبسکرایب۔ یہِ بیٚیہِ کٔرِو سون پیج زیادٕ کھۄتہٕ زیادٕ فالو، یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیر، تہٕ باقٕے بِہِو اللہ تعالیٰ ہَس بیٚیہِ حوالہٕ۔ زَن یِتھٮ۪ن اَنٮ۪ن دِوان زٕہٕے تار، یِم پونٛسہٕ ژوٗر چھِ چَندٕ منٛز کران۔ بِلکُل، بیٚیہِ زَن یِتھٮ۪ن اَنٮ۪ن دِوان تار، یِم چھِ چَندَس منٛز تھاوان گۄڈٕ بٔٹوٕ نٮ۪بر، پَتہٕ چھِ نِوان أسۍ۔